اسلام علیکم بچو، أسۍ چھِ پران نظم کۄکُر چھُ ونان، گۄڈنِکۍ زٕ حِصہٕ پٔرۍ اسہِ، آز چھُ پرُن اسہِ ییٚمہِ نظمہِ ہُنٛد ٲخری حِصہٕ. أسۍ پرو یہِ نظم. ونے کیاہ خٲر میون واتان چھُ کس کس کلُک خٲرات، بہٕ چھُس نیٖرِ دندس نِوان چھُم اشمہٕ کام تتہِ لول کاسان، مےٚ چھِم کھٮ۪نہٕ وٲلۍ عاشق ژرار پراران، کران پرٛٮ۪تھ کٲنٛسہِ بہٕ چھُس پردٕ ٲبن، ویان چھُس پوٗر میادس پیٖر صٲبن، بیمارن یام چھُس کلہٕ پیٚٹھۍ پھیران، ادے چھُکھ پرٛون تصرُف دار نیران، وٕچھان چھُس مٲلۍ کٮ۪ن ژایَن تہٕ گرٛایَن، نفس تھوٚومُت پتے چھُم نا خۄدایَن، خۄدا صٲبس دۄہے محنت ہٮ۪وان چھُس، پتھر پیمٕتۍ بہٕ کیٚنٛہہ پھل پھٔلۍ کھٮ۪وان چھُس. کۄکُر چھُ بیان کران، ونے کیاہ خٲر میون واتان چھُ کس کس کلُک خٲرات، بہٕ چھُس نیٖرِ دندس، دپان میون خٲر ہسا چھُ پرٛٮ۪تھ کٲنٛسہِ واتان. یُس داند یِوان چھُ ترٛاونہٕ نیٖرِس گاسہٕ کھٮ۪نہٕ خٲطرٕ، تمہِ ساتہٕ تہِ چھُ می ماران تہٕ أتۍ چھِ یِوان خٲرات کرنہٕ. تہٕ یِم تہِ لُکھ اَشہِ مُقام گژھان چھِ، زِیارتَس پٮ۪ٹھ گژھان چھُم، تَتہِ چھِ آسان کھٮ۪نہٕ وٲلۍ پرٛاران، یِتھَے پٲٹھۍ کَران پرٛٮ۪تھ کٲنٛسہِ بہٕ چھُس پردٕ ٲبَن، وَیان چھُس پوٗر میادَس پیٖر صٲبَن، دَپان یِم ہَسا پیٖر صٲب آسان چھِ یِم تہِ ہَسا چھِ میون شُکار کَران، یِم تہِ ہَسا چھِ میٛٲنِس مےٚ چھِ آز میٛٲنِس کھٮ۪نَس چھِ آسان یِم پرٛاران، تہٕ یِم تہِ بٮ۪مار آسان چھُ تِمَن ہَسا چھُس بہٕ یِوان کَلہٕ پیٚٹھۍ پھیرواونہٕ، تہٕ أتۍ چھُکھ اگر کیٚنٛہہ تصرُف آسٮ۪کھ، پرٛون کیٚنٛہہ تصرُف آسٮ۪کھ، تِمَن ہَسا چھُ سُہ تصرُف أمی سۭتۍ ژَلان میٛانے سۭتۍ، وٕچھان چھُس مٲلِکِن ژایَن تہٕ گرٛایَن، نفس تھوٚومُت پَتَے چھُم نا خۄدایَن، دَپان بہٕ ہَسا چھُس آسان پنٛنہِ مٲلکِن آسان وٕچھان، کیٛازِ چھُس آسان وٕچھان کہِ یہِ ترٛایہِ مےٚ پھل پھٔلۍ، نفس تھوٚومُت پَتَے چھُم نا خۄدا، تِکیٛازِ مےٚ تہِ چھُ نفس، مےٚ تہِ چھُ کیٚنٛہہ کھیوٚن، خۄدا صٲبَس دۄہے محنت ہٮ۪وان چھُس، پَتھر پیمٕتۍ بہٕ کیٚنٛہہ پھل پھٔلۍ کھٮ۪وان چھُس. پَتہٕ وَنان ٲخرَس پٮ۪ٹھ کۄکُر، دَپان خۄدا صٲبَن ہَسا چھُ تٔمِس بہٕ خۄدا صٲبَس دۄہے منٛگان، کیٛاہ چھُس منٛگان کہِ مےٚ سوز ژٕ کھٮ۪ن، پَتھر پیمٕتۍ بہٕ کیٚنٛہہ پھل پھٔلۍ کھٮ۪وان، یِم تہِ پَتھر کیٚنٛہہ آسان چھُ، توٚملہٕ پھٔلۍ چھِ آسان، کانٛہہ چیٖز چھِ آسان، تِمَے چھُس بہٕ تُلان تہٕ تِمَے چھُس بہٕ کھٮ۪وان. یِتھ پٲٹھۍ گٔے اَسہِ یہِ نظم کَمپٕلیٖٹ.